چھُ تَمہِ پتہٕ نوٗر برہوا، وۄنۍ عٲلی پایے۔ چھُ تَمہِ پتہٕ نوٗر برہوا، وۄنۍ۔ تِمن زٔمیٖنَن نالہٕ ؤلۍ چھِ اژدہا ترٛٲوِتھ پنٕنۍ جایہِ۔ تِمن زٔمیٖنَن نالہٕ ؤلۍ چھِ اژدہا ترٛٲوِتھ۔ تِمن زٔمیٖنَن نالہٕ یہِ روز حضرت امام حسن یِم روزِ تِم تسلی۔ آے شیرِ خۄداے تہِ ووٚتھ راجو ؤنِو۔ آمین۔ سلام۔ تِمن چھُ دُعا۔ آمین۔ جزاک اللہ خیر۔ وَنو، یِم چھِ شیرن ہٕنٛز مرثی۔ یَتھ گوٚژھ ٹایم آسُن تہٕ بوزناوُن۔ مگر ییٚتہِ چھِ سٲری اُمیدوار آسان، سارنٕے سۭتۍ چھِ مرثی پَرٕنۍ۔ یِہوٚے اختصار منٛز گوٚژھ مگر مولا کُن کینٛژھا ذِکِر۔ دَپان، سُنتُ مجالسکم بذکر علی۔ پننہِ مجلسن دِیِو زیٖنت علی ابن ابی طالب سُنٛد ذِکِر کرنہٕ۔ پیغمبر فرماوان، علی ابن ابی طالب سُنٛد ذِکِر کٔرِو، کیٛازِ؟ فإن ذکرہ ذکری۔ کیٛازِ أمۍ سُنٛد ذِکِر چھَو میٛٲنۍ ذِکِر، میٛٲنۍ ذِکِر چھےٚ خۄدایہِ سٕنٛز۔ چھَم گژھان گۄلابہٕ سۭتۍ زانان۔ وۄنۍ کیٛاہ کرٕ؟ تۄہہِ چھُو یی پسنٛد، بہٕ چھُس کھۄکھُر مۄکھُر۔ بیٚیہِ لگٮ۪م تتھ وقت۔ چھَم گژھان گۄلابہٕ سۭتۍ زانان۔ شکر لب لبان۔ أکِس ٲسۍ پرٛژھان یَپٲرۍ، بیٚیِس ٲسۍ وَنان ہُپٲرۍ۔ أمِس ٲسۍ دَپان، ییٚمِس کیٛاہ چھُ ناو؟ ییٚمِس ٲسۍ وَنان، ییٚلہِ کَتھ رَلان ٲسۍ، دَپان اوس، نہ سا، یہِ ہسا چھِ کَتھ پوٚز۔ اَکھ سکالرا اوس، أمۍ دوٚپ، بہٕ ہسا کَرٕ تحقیٖق۔ أمۍ وُچھ اِسلامَس منٛز تِم اصوٗل، یِم أمِس پسنٛد آو۔ یِہوٚے مارسی آمُت حدیثس منٛز وَنان، تصوموا تصحوا، روزدار روٗزِو تہٕ صحت بنٲیِو۔ میڈیکل ساینس چھُ وَنان، یُس سا روزدار روزِ، أمِس چھِ کینسر چہِ سیلہٕ ختم گژھان۔ أمۍ دوٚپ، اَتھ منٛز چھِ مصلحت، اَتھ منٛز چھِ سٮ۪ٹھاہ دانٲیی۔ یہِ ہسا چھُ ساروی کھۄتہٕ بہتریٖن دیٖن۔ اَتھ دیٖنس منٛز چھُ غریٖبن ہُنٛد تہِ خیال، زکوٰۃ، خُمُس، باقین ہُنٛد تہِ۔ دوٚپُن، یہِ چھُ بہتریٖن دیٖن تہٕ کوٚرُن قبوٗل۔ وۄنۍ ییٚلہِ اَندر ژاو، اَتہِ وُچھُن مٲرٲنی أڑۍ پَران یِتھ کٔنۍ، اَڑٮ۪ن اَتھٕ بۄن، اَڑٮ۪ن یِتھ کٔنۍ۔ دوٚپُن، ہے، یَتھ کیٛاہ سا چھُ گوٚمُت؟ ہے، یُتھ رسوٗلِ خدا صلی اللہ علیہ وسلم دیٖن، یِمو کیٛاہ کوٚرمُت یہِ؟ اَتھ منٛز کوٚرُن تحقیٖق، اَڑٮ۪ن دوٚپُن، یِم ہسا یِم 12 اِمامَن مانان چھِ، یِہوٚے اوس فرقہٕ ناجی تہٕ یِمے چھِ حقس پٮ۪ٹھ۔ ییٖژہس محمد ہسا یارٕ ییٖژ محنت کٔرٕن، اَندَس گوٚو، یہِ نہ آسہِ وَنان کہِ اَندَس گوٚو سُہ ہور، یہِ کیٛاہ سا ووٚنُتھ ژےٚ؟ دوٚپُن، مےٚ حظ چھُ لاشہِ پَتھ۔ مےٚ کیٛاہ چھُ وَنُن؟ کَتھ اَکٕے ٲس۔ دوٚپنَس، تۄہہِ کٔژ اِمام؟ دوٚپُن، ژور۔ دوٚپُن، ژۄن چھَو ژور کَتھ۔ یِمَن چھِ 12 اِمام، 12ن چھِ اَکٕے کَتھ۔ کُنی کَتھ، کُنی زبان وایَن تِمَن یہِ اوس نہٕ مُمکِنٕے۔ کژہن نگنہٕ سان سُہ کتھٕ اوس نہٕ ذرا فٲصلے تِمن۔ مشکل کشا سٲنۍ مشکلات کٔرۍ زِ آسان۔ خدایا، سٲنۍ حاجات کر روا۔ سون دل تھاو منجلد بنوٗرِ ایمان۔ یتھ ماہِ صیامس منٛز تہِ شبِ قدر درک کرنُک کر توفیق عطا۔ خدایا، یہِ سلحان تہٕ شوہران بہتریٖن پننٮ۪ن مُطیع تہٕ فرمان بردار بنن۔ یتھ ماہِ صیامس منٛز عطا چھُکھ کران، تمہِ منٛز کٔرۍ زِ اَسہِ بہتریٖن حصہٕ عطا۔ خدایا، کینٛژھو بیمارو ییٚتہِ مدنظر بیمار، پروتنس منٛز چھِ وٕنکیٚن علاج کرنہٕ خٲطرٕ کینٛہہ بیمار مدِ نظر چھِ۔ خدایا، بپاسہِ بیمارِ کربلا، ترٛیٚیمے وسیلہٕ پہلو شکست جناب فاطمہ زہرا، بیٚیہِ چھِ وسیلہٕ جناب بیمار فاطمہ، تسُنٛد سُہ انتظار، سُہ واپس پیارُن۔ خدایا، سارنٕے بیمارن کر شفایہِ کلیہ عطا۔ شفا خانُک سوزُکھ شفا۔ دوا خانُک سوزُکھ دوا۔ خدایا، آیے دِن چھِ دوستدارِ اہلِ بیت تۄہہِ نیک نواز کرنہٕ۔ تُہۍ چھِو وٕچھان لۄکٕٹۍ لۄکٕٹۍ بچہٕ کِتھ کٔنۍ آیہِ شہیٖد کرنہٕ۔ خداوندِ کریٖما، یتھ قومس کر پنٕنۍ حفاظت۔ اتھ ظُلمس پٮ۪ٹھ فتح لبن وٲلِس سٲنِس امامس ناموسِ طاہرس کر بزودی اذنِ فرج عطا۔ شانِ محمد۔ ییٚلہِ یہِ شب ووت تہٕ سرباب جناب شیرِ خدایس ووت، آز چھُ مےٚ سرکھٕنہِ آمٕتۍ، زن چھُو چشمو سُہ حال وٕچھان۔ ییٚلہِ پیوٚو سُہ رُکنہِ دِل۔ یا۔ خداوندا، یس یس مشکلات آسہِ کر مشکلات۔ یس یس حاجت آسہِ کر حاجت روا۔ بیمار بیمار دار۔ حضرت زہرا صلوات اللہ۔ ملائکہ ٲسۍ والیہ والیہ کران۔ اما از گٔے تِم یتیٖم، یِمن یتیٖمن واتان اوس جناب شیر خدا علیہ الصلوۃ والسلام۔ تِم ٲسۍ فریاد ژھٹان۔ ییٚمہِ ساتہٕ طبیبن ووٚننکھ ضرب چھُ سختر، اما وۄنۍ اگر رفاقت گژھِ، شیر خدا علیہ الصلوۃ والسلامس، أمِس دیٖتو دۄد، اَمہِ پتہٕ آیہِ پننٮ۪ن کاسن منٛز دۄد ہٮ۪تھ پنُن۔ أسۍ حظ چھِ اَکہِ لَٹہِ گٔمٕتۍ یتیٖم، آز گٔژھِ بیٚیہِ یتیٖم۔ وۄنۍ کِتھ پٲٹھۍ دِمو تسلی؟ حضرت زہرا صلی اللہ علیہ وسلم۔ پننہِ ساتہٕ انبیاء علیہ وا علیہ وا علیہ تُلان۔ زہرا کٔرنو قبوٗل۔ ییٚلہِ لایہِ شیرس شمشیر زہرا۔ شاہس سرٕ کہِ رتہٕ سۭتۍ پرن یُتھ نہٕ نام میانہِ کورِ گرٕ گرٕ اما ییٚمہِ ساتہٕ 30,000 کماندار درٛاو، اَکہِ سایڈٕ درٛاے 30,000 کماندار، بیٚکہِ سایڈٕ درٛاو شُر بچہٕ۔ یِہوٚے چھُ آلو لایان امام حسینس۔ کیازِ امام حسین علیہ السلام اوس نصیحت تہٕ وصیت آخری کران پننٮ۪ن خانہٕ مالٮ۪ن، پننٮ۪ن اسیرن۔ امہِ پتہٕ ییٚمہِ ساتہٕ صداقت الحسن ناصر جناب علی اصغرن دیُت پان ظٲہِر ظٲہِر مسجد۔ اما کیٛاہ صدا دیُت أمۍ بدکارن، أمۍ ملعوٗنن؟ یا حسین، ژیر گوٚو، نیر نٮ۪بر۔ وۄنۍ کوٗت اوٚنمُت چھُ سادن۔ پیش نماز از، پیش نماز، پھِروَن چارو یا حسین، عمرِ سعدن چھِ دیار بٲگرٲومٕتۍ چانہِ مارنہٕ خٲطرٕ، چون علی اکبر مارنہٕ خٲطرٕ، چون عباس مارنہٕ خٲطرٕ۔ ییٚمہِ ساتہٕ یہِ صدا اسیرن ہٕنٛدِس قٲفلس منٛز، قیدگاہس منٛز گوٚو، تَمہِ ساتہٕ اہلِ بیت تُلن، وا حسین، یا حسین۔ ییٚلہِ یہِ فریاد دیُت أمۍ شُمر بدکارن، تَمہِ ساتہٕ بیماردارس روزِ استاد بیمارِ کربلا سۭتۍ۔ کش کرِ امام حسینُن بیمار۔ کش کرِ امام حسینُن بیمار۔ اکبر جانس، یس میٖجِس نہٕ تریش اَنے، گوٚو کُن جایہِ دہانے۔ اما کیٛاہ کران اکھ اکھ نفر تُلِو؟ سادان مر گوٚو، واے پوٚتُر مر گوٚو، سادان۔